بسم اللہ الرحمن الرحیم۔ آز چھِ 22 جوٗن 2020۔ سون سکوٗل چھُ UPS مُقام، کلسٹر چھُ مُقامِ شاہ ولی۔ سون کلاس چھُ 8th، subject چھُ کشمیٖری۔ ٹاپک چھُ اَسہِ پٔتِمٲے ہوٲیی جہاز۔ پٔتمہِ لٹہِ پوٚر اَسہِ کہِ اِنسانَس اوس غرض کہِ یِتھ پٲٹھۍ تِم جاناوار ہَوہَس منٛز وُڑان چھِ، یِتھ پٲٹھۍ گوٚژھ اِنسان تہِ وُڑُن۔ پَتہٕ گٔے کٲفی کوٗشِش کہِ گۄڈٕنِکۍ پھِرِ بَنوو اِنسان اَکھ پھۄکہٕ بال، لیکِن سُہ ٲس تِژھ پھۄکہٕ بال، أنٛدرٕ کِنۍ مورُکھ تَتھ کَپرٕ تہٕ نیٚبٕرۍ کِنۍ مٲرِکھ تَتھ کاغذ۔ تَتھ منٛز یُس ہوا روٗد، سُہ آو گرم کرنہٕ۔ وُشنیر کرنہٕ سۭتۍ چھُ ہوا وزن لۄتان، تَمہِ سۭتۍ لوٚگ سُہ غُبارٕ ہیوٚر کُن کھسنہِ۔ وارٕ کارٕ کٔرٕکھ پَتہٕ کٲم، تَتھ غُبارَس منٛز ترٛٲیِکھ کینٛہہ جاناوار۔ تُہٕنٛزِ کِتابہِ پٮ۪ٹھ پوٚر اَسہِ اوترٕ، بطخ ترٛووُکھ تَتھ منٛز، بیٚیہِ تہِ ترٛٲیِکھ کینٛہہ جاناوار تَتھ منٛز۔ تہٕ تٔمۍ غُبارَن تہِ کوٚر کینٛہہ کالَس وُڑو، پَتہٕ ووٚتھ سُہ واپَس۔ آز چھِ اَسہِ اَمہِ برٛونٛہہ کُن پَرُن، پیج نمبر 90 یُس چھِ، 90یَس پٮ۪ٹھ چھِ بۄنہٕ کَنیُک پیراگرٛاف۔ آز پَرو أسۍ یِہوٚے پیراگرٛاف تھوڑا برٛونٛہہ کُن، وٕچھو کیٛاہ چھُ اَمہِ برٛونٛہہ کُن پَتہٕ گوٚمُت۔ اَمیُک تجرُبہٕ کوٚر ساروِیو برٛونٛہہ فرٛانس کیو دۄیو بایو۔ یعنی یُس یہِ تجرُبہٕ چلان اوس ہَوہَس منٛز وُڑنہٕ خٲطرٕ، یِم ٲسۍ زٕ بٲے، یِم ٲسۍ فرٛانسٕکۍ۔ انگریزی کِتابَن منٛز آسیو تۄہہِ پوٚرمُت رایٹ برٛدرس۔ تِمو گوٚنٛڈ أکِس مضبوٗط غُبارٕ سۭتۍ اکھ ٹوٗکٕر، ٹوٗکٕر اکھ گٔنٛڈٕکھ۔ ٹوٗکرِ منٛز بیٚہنووُکھ اکھ کَٹھ، اکھ کۄکُر تہٕ اکھ بطُخ۔ کَٹھ، کۄکُر تہٕ بطُخ۔ یہِ چھُ یاد تھاوُن۔ آز چھِ آن لاین ایگزام تہِ چلان، کہِ آز اوس کٲشرِس ایگزام۔ یِمنٕے سوالن ہُنٛد چھُ آسان جواب اَسہِ پَتہٕ دیُن۔ یہِ مضبوٗط غُبارٕ کھوٚت یہِ گوٚب بار ہٮ۪تھ تہِ سٮ۪ٹھاہ تھوٚد۔ یوٗت وزن ہٮ۪تھ تہِ کھوٚت یہِ سٮ۪ٹھاہ تھوٚد۔ ییٚلہِ اَتھ غُبارَس أنٛدرِم ہوا درٛاو تہٕ أتی ووٚتھ وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ تہِ کَٹھ، کۄکُر تہٕ بطُخ سٲری ٲسۍ وارٕ کارٕ، سٲری جاناوار آیہِ۔ یہِ صوٗرتِ حال وٕچھِتھ دریو اِنسانَس دِل۔ غُبارَس منٛز ہوا گرم تھاونہٕ خٲطرٕ آے پتہٕ غُبارَس منٛز وزنی نارٕ ٹیٖنٛگ تھاونہٕ۔ یعنی ہوا گرم کرنہٕ خٲطرٕ آو گۄڈٕ تَتھ منٛز نار تھاونہٕ۔ وارٕ وارٕ ییٚلہِ ہائیڈروجن گیس معلوٗم کرنہٕ آو، پتہٕ روٗز نہٕ غُبارَن منٛز نار زالنٕچ تہٕ نارٕ کینٛگل ہٕنٛز ضروٗرت۔ پتہٕ تھووُکھ نہٕ تَتھ منٛز یہِ کینٛہہ۔ ہائیڈروجن گیس چھُ گرم ہوا کھۄتہٕ تہِ 14 گنہٕ لوٚت آسان۔ غُبارن منٛز اوس یِہوٚے گیس برنہٕ یِوان، ہائیڈروجن گیس۔ ہوٲیی جہاز بننہٕ برٛونٛہہ یوٚدوَے غُبار بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ، اما پوٚز توتہِ اوس نہٕ اِنسان اَتھ قوبوٗہَس منٛز ہٮ۪کان تھٲوِتھ۔ غُبار اوس ہوہَس ماتحت آسان، یورٕ کُن ہوا چلہِ ہے، تورٕ کُن وُڑِ ہے غُبار تہِ۔ غُبارَس منٛز بیٚہن وٲلِس اوس نہٕ اَتھ رُخ پھیرنُک طاقت۔ یعنی ہوہَس سۭتۍ اوس اَتھ رُخ تہِ بَنان۔ پانہٕ اوس نہٕ ہٮ۪کان یہِ بیٚکہِ اَندٕ پھیٖرِتھ کِہیٖنۍ، یِتھ پٲٹھۍ أسۍ گاڑِ سٹیئرنگ یوکُن تہِ پھیرو، یوکُن تہِ پھیرو۔ سٹارٹَس شروٗعاتَس منٛز اوس یہِ غُبار ہوہَسٕے سۭتۍ، یوکُن ہوا آسہِ ہے تُکنُے پَکان۔ سٮ۪ٹھاہ سونٛچنہٕ سَرنہٕ پَتہٕ بَنووُکھ اَکھ پَکھ، یُس اَتھ غُبارَس منٛز لوگُکھ۔ یہِ پَکھ چلاونہٕ خٲطرٕ آو غُبارَس منٛز اَکھ لۄتہٕ وٲے سٹیٖم انجن لاگنہٕ۔ پَکھ چلاونہٕ خٲطرٕ لوگُکھ اَتھ منٛز سٹیٖم انجن۔ اَمہِ سۭتۍ ہیوٚک اِنسانَن غُبارَس اورٕ یور رۄخ پھیٖرِتھ۔ ساروِیو برٛونٛہہ کوٚر 1783 عیٖسویَس منٛز غُبارَس منٛز بِہِتھ فرٛانسٕکۍ أکۍ غُبار بازن وُڈو۔ کر آو گۄڈٕنیُک وُڈو کرنہٕ؟ 1783 عیٖسویَس منٛز۔ یہِ اوس فرٛانسُک۔ أمۍ سُنٛد ناو اوس ماؤنٹ گول فائر۔ کیٛاہ اوس أمِس ناو؟ ماؤنٹ گول فایر۔ فایر۔ یِمن غُبارن ٲسۍ ڈاک سارنٕچ کٲم تہِ یِوان ہٮ۪نہٕ۔ یِتھ پٲٹھۍ پَرو أسۍ اَمیُک برٛونٛہہ کُن سبق بیٚکہِ ساتہٕ۔ آز چھُ فی الحال یُتُے۔